کٔشیٖرِ منٛز وارٕ تہٕ اَتہِ پٮ۪ٹھ آیہِ یِم چھِ رفتہٕ رفتہٕ آمٕتۍ جاے ژھانٛڈان ژھانٛڈان تہٕ وٲتمٕتۍ چھِ یِم مۄختصر اندازس منٛز یوت ٹنٛگسر گوم۔ ٹنٛگسر گامہِ چھِ یِمو لاسٹس پتہٕ سکوٗنت پذیٖری کٔرمٕژ تہٕ بالآخر چھُ یِہُنٛد پتہٕ یومِ وفات تہِ ییٚتہِ یِوان ماہِ رمضانس راو۔ بِلکُل۔ چوٗنٛکہِ یہِ چھُ اَسہِ بُنیٲدی تہٕ ابتدٲیی اکھ صوٗفی ییٚتہِ کلچرا اکھ۔ یہِ چھُنہٕ کانٛہہ، مطلب، تیُتھ کلچرا کینٛہہ کہِ یُس نہٕ اَسہِ کانٛہہ فیض یاب چھُ کران۔ یِمو چھِ دیٖنی تعلیٖم اَسہِ دِتمٕتۍ، یِمو چھُ بٲے چارٕ اَسہِ دیُتمُت، یِمو چھُ پانہٕ ؤنۍ امن امان دیُتمُت۔ تٔتھۍ امن امانس تہٕ تٔتھۍ بٲے چارس چھِ أسۍ جنابِ عٲلی تھپھ کٔرِتھ یِہنٛدِ وساطت سۭتۍ۔ تُہُنٛد وَنُن چھُ خٲلی بٲے چارٕ، امن امان، پرٛٮ۪تھ کٲنٛسہِ اِنسانس سۭتۍ پٔکِو بحیثیت اِنسٲنی، یعنی اوس۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ وائس آف صوفیزم چھُ تُہۍ وٕچھان بٹ صالح سۭتۍ۔ مےٚ چھُ اُمید کہِ تُہۍ سٲری دوست ٲسِو خۄش تہٕ خۄشحال، وارٕ وارٕ روٗزِو انشاءاللہ۔ اللہ تعالیٰ تھٲینو صحت و سلامت، بخیر و عافیت پننٮ۪ن گرن منٛز۔ اور واریاہ کٔر مُلاقات، مُلاقاتُک مقصد چھُ تۄہہِ تامَتھ واتناونٕچ کوٗشِش کران عرس مبارک شیخ یوسف رومی رحمۃ اللہ علیہ، یُس زن مناونہٕ چھُ یِوان ضلع کۄلگام کِس ٹینگسر گامہ علاقس منٛز۔ اور یہِ علاقہٕ چھُ سٮ۪ٹھاہ خوٗبصوٗرت۔ اور کتھ کرو انسٲنیت طور یا عقیدت طور، سٮ۪ٹھاہ عقیدت اَسہِ نظرِ گژھان یتھ زیارت شریفس پٮ۪ٹھ۔ اور یِم زن لُکھ چھِ سٮ۪ٹھاہ خۄش مزاج چھِ، خۄش خلق چھِ۔ اور آز یہِ عرس مبارک مناونہٕ یِوان 13مہِ ماہِ رمضان، یُس زن ہر ؤریہِ عقیدت و احترام سان، جوش و خروش سان مناونہٕ چھُ یِوان۔ کتھ کرو أسۍ آز یِتھ کٔنۍ زن سون تٲریٖخ چھُ 13 ماہِ رمضان چھُ اور آز 3 مارچ 2026 بروز بوموار یہِ عرس مبارک مناونہٕ یِوان۔ یتھ عرس مبارکس منٛز سپدے ختمات المعظمات، درود اذکارن سۭتۍ سۭتۍ نعت و مناجات اور تلاوت کلام پاک تہِ اوس جٲری۔ اور امہِ باوجوٗد انتظامیہ طرفہٕ تہِ یِم کوٗشش کرنہٕ یِوان۔ تُہۍ سٲری دوست چھِو بخوٗبی زانان کہِ آز چھِ ماہِ مبارکٕکۍ یِم متبرک ایام چلان اور تمہِ باوجوٗد تہِ انتظامیہ طرفہٕ تِم کوٗشِشات کرنہٕ یِوان چھِ۔ اور أسۍ کرو کتھ آز یہِ عرس مبارک کتھ مقصدس پٮ۪ٹھ چھُ یِوان مناونہٕ۔ اسہِ سۭتۍ چھِ کینٛہہ انتظامیہ طرفہٕ کینٛہہ ذمہٕ داران شخصیت، یِمن سۭتۍ کرو کتھ باتھ کرنٕچ کوٗشش، زانو مزید تہِ۔ اور یِم تہِ ناظریٖن چھِ وٕچھن وٲلۍ، تِم واتناون یہِ پروگرام زیادٕ سے زیادٕ لُکن تام اور زیادٕ سے زیادٕ کرن یہِ شیئر۔ اور ییٚمہِ پروگرام کہِ حوالہٕ کمنٹ سیکشنس منٛز کرن پنٕنۍ راے۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ تُہُنٛد اسم شریف یژھو زانُن۔ میون اسم شریف محمد مقبول لون۔ تُہۍ چھِو ییٚتی روزان؟ بہٕ چھُس جناب ییٚتی گنوسر گام روزان۔ تۄہہِ نِش اوسُس زانُن آز عرس مبارک مناونہٕ، کیٛاہ مدعا مقصد چھُ؟ چھُ ییٚتہِ اَسہِ ولی اللہ رحمۃ اللہ علیہ، حضرت شیخ یوسف رومی رحمۃ اللہ علیہ، أمۍ سُنٛد یہِ عرس مبارک چھُ أسۍ ہمیشہِ 13 ماہِ رمضان۔ بِلکُل۔ تہٕ اَتھ چھُ انگریزی ڈیٹ ڈلان تہِ، تہٕ مگر 13 ماہِ رمضان، یہِ کَتھ تہِ موسمَس منٛز آسہِ، یہِ چھُ 13 ماہِ رمضان اَسہِ راو۔ بِلکُل۔ چوٗنٛکہِ یہِ چھُ اَسہِ بُنیٲدی تہٕ ابتدٲیی اکھ صوٗفی ییٚتہِ کلچرا اکھ۔ یہِ چھُنہٕ کانٛہہ، مطلب، تیُتھ کلچرا کینٛہہ کہِ یُس نہٕ اَسہِ کانٛہہ فیض یاب چھُ کران۔ یہِ چھُ سُہ کلچرا اکھ، یِم زن سٲنۍ ولی اللہ چھِ یِمن ونان، یِم چھِ گٔے خۄداے سٕنٛدۍ دوست۔ یِمن خۄداے سٕنٛدٮ۪ن دوستن نِش چھِ أسۍ انشاء اللہ تعالیٰ فیض یاب گژھان۔ اَسہِ چھِ اتٮ۪ن مختلف قٕسمٕکۍ حاجات واجات، پنٕنۍ عقیدت مند چھِ یور جوش خروش یتھ دۄہس پٮ۪ٹھ یِوان۔ ہاں۔ تہٕ أسۍ چھِ یِہُنٛد یہِ امہِ دۄہُک یہِ عرس پاک نہایت عقیدٕ احترام سان مناوان۔ کٕم ٲسۍ شیخ یوسف رومی اور آز یہِ دۄہ مناونہٕ یِوان؟ اچھا، اچھا۔ شیخ یوسف رومی چھِ، چوٗنٛکہِ یِم چھِ رومہٕ پٮ۪ٹھ آمٕتۍ یور، یتھ وارٕ وارٕ گٔے یِم کٔشیٖرِ منٛز وارٕ تہٕ اتہِ پٮ۪ٹھ آیہِ یِم چھِ رفتہٕ رفتہٕ آمٕتۍ جاے ژھانٛڈان ژھانٛڈان تہٕ وٲتمٕتۍ چھِ یِم مۄختصر اندازس منٛز یوت ٹنٛگسر گوم۔ ٹنٛگسر گامہِ چھِ یِمو لاسٹس پتہٕ سکوٗنت پذیٖری کٔرمٕژ تہٕ بالآخر چھُ یِہُنٛد پتہٕ یومِ وفات تہِ ییٚتی یِوان مناونہٕ تہٕ ییٚتی چھُ یِہُنٛد آستانہِ عالیہ تہِ۔ مختصراً کیٛاہ مقصد چھُ یہِ عرس مبارک مناونُک اور امہِ باوجوٗد تِم کتھٕ یِم یتھ گامس منٛز موٗجوٗد چھِ؟ مقصد چھُ امیُک یہِ اَسہِ مُدعا تہٕ مقصد مناونُک، چوٗنٛکہِ یِمو چھِ دیٖنی تعلیٖم اَسہِ دِتمٕتۍ، یِمو چھُ بٲے چارٕ اَسہِ دیُتمُت، یِمو چھُ پانہٕ ؤنۍ امن امان دیُتمُت۔ تٔتھۍ امن امانس تہٕ تٔتھۍ بٲے چارس چھِ أسۍ جنابِ عٲلی تھپھ کٔرِتھ یِہنٛدِ وساطت سۭتۍ۔ آز یہِ عرس مبارک مناونہٕ یِوان ضلع کۄلگامہِ کِس ٹینگسر گامہ علاقس منٛز اور مزید یژھو بیٚیہِ تہِ کینٛژن سوالن ہُنٛد اظہار مختصراً۔ تۄہہِ نِش اوس زانُن کہِ سۄ کۄس کتھ چھِ یۄس یتھ گامس منٛز بار بار دۄہراونہٕ چھِ یِوان، کانٛہہ کرامات تِژھ، کانٛہہ معجزاتا ییٚمہِ عرس مبارک یا ییٚمہِ زیارت شریف کہِ حوالہٕ؟ زیارت شریف کہِ حوالہٕ چھُنہٕ پرٛون تیوٗتاہ اَسہِ نِش زبٲنۍ یاد کینٛہہ۔ البتہ چھِ یِمے چھِ پرٛانٮ۪ن ہٕنٛز کتھٕ اَسہِ بوزمٕژ کہِ یِمن ولی اللہ ہُنٛد وَنُن چھُ خٲلی بٲے چارٕ، امن امان، پرٛٮ۪تھ کٲنٛسہِ اِنسانس سۭتۍ پٔکِو بحیثیت اِنسٲنی، یعنی اصوٗل ورتٲیِو تُہۍ پانہٕ ؤنۍ، تہٕ چاہے کیٛاہ آسہِ سُہ، کمہِ تہِ مذہبُک آسہِ، کیٛاہ تہِ آسہِ، اِنسٲنیت ورتٲیِو۔ اِنسان گژھِ اِنسٲنیت سۭتۍ پرٛزناونہٕ یُن۔ ہر کانٛہہ اِنسان گژھِ پانس اندر اِنسٲنیت پٲدٕ کرُن۔ ییٚلہِ سُہ گۄڈٕنیتھ اِنسان آسہِ، ادے ہیٚکہِ سُہ اِنسٲنیت ورتٲیِتھ۔ لہذا اِنسان چھُ اِنسٲنیت سۭتۍ، اگر اِنسٲنیت تٔمِس منٛز موٗجوٗد ٲس، تہٕ سُہ چھُ اِنسان۔ یِہوٚے تعلیٖم چھِ اَسہِ۔ تۄہہِ نِش اوس زانُن لُکن خٲطرٕ کیٛاہ پیغام یہِ عرس مبارک مد نظر تھٲوِتھ؟ لُکن خٲطرٕ چھُ یہِ پروگرام، چوٗنٛکہِ راے اگر یہِ زانو، ییٚتٮ۪ن چھُ بستی اندر، اگر یہِ وٕنکٮ۪ن چھُ یہِ ولی اللہ اَسہِ ییٚتٮ۪ن، وٕنکٮ۪ن چھُ 300 پٮ۪ٹھ یہِ گام مشتمل۔ اگر نہٕ ییٚمِس ذاتِ پاکن پنُن یہِ تھزر تہٕ بزر آسہِ دیُتمُت، آستانہِ عالیہ کیازِ چھُ أمِس بنٲیِتھ؟ أمِس چھُ رب العالمینن تھزر تہٕ بزر دیُتمُت۔ أسۍ چھِ وۄنۍ پرٛانہِ تتھ ہانکلہِ تھپھ کٔرِتھ پکان پکان، تِمے پٲے چھِنہٕ أسۍ یَلہٕ ترٛاوان کینٛہہ۔ باقٕے چھُنہٕ سانہِ سۭتۍ نہ یہِ بنیومُت تہٕ نہ خۄدا نخواست، خۄدا نخواست نہ بِگڑِ۔ تہٕ یُس أمِس پنُن شان شوکت، عزت وغیرہ دیٖنس منٛز چھِ پنٕنۍ قۄربٲنی أمۍ دِژمٕژ، سۄ چھِ رب العالمینس نِش أمِس موجوٗد۔ کیٛاہ وقتس سۭتۍ سۭتۍ روزنا یِم دۄہ انعقاد سپدان؟ انشاء اللہ تعالیٰ، سٲنۍ کوٗشِش چھِ یِہوٚے، وقتس سۭتۍ سۭتۍ روزن برونٛٹھ کُن تہِ یِم دۄہ انعقاد سپدان۔ تُہُنٛد سٮ۪ٹھاہ شُکریہ۔ ناظرین محترم، أتھۍ سۭتۍ سۭتۍ آز عرس مبارک مناونہٕ یِوان اور ضلع کۄلگامہِ کِس ٹینگسر گامہ علاقس منٛز، اور یہِ عرس مبارک چھُ سٮ۪ٹھاہ لولہٕ سان تہٕ عقیٖدت سان مناونہٕ یِوان، ییٚتہِ زن أسۍ ونو کہِ ختمات المعظمات، درود و اذکارن سۭتۍ سۭتۍ مختلف نعت و مناجات یا تلاوت کلام پاک انعقاد سپدان چھُ یتھ زیارت شریفس پٮ۪ٹھ۔ اور أسۍ ونو کہِ لۄکٕٹۍ بچہِ تہِ گٔے اَسہِ یتھ عرس مبارکس منٛز نظرِ، اور جوان لۄکٕٹۍ بچہِ یتھ عرس مبارکس منٛز بڑٕ لولہٕ و شوقہٕ سان نظرِ گژھان۔ مزید اگر کتھ کرو أسۍ، اور کینٛہہ دۄہ برونٛٹھٕے انتظامیہ طرفہٕ تیٲری کرنہٕ یِوان، یہِ زیارت شریف ڈیکوریٹ کرنہٕ یِوان۔ أسۍ کرو تۄہہِ مختلف وِجوَلن منٛز ہاونٕچ تہِ کوٗشِش۔ اور یِتھ کٔنۍ زن شٲعر تہِ فرماوان چھِ، ہاوتم مت امتحان ییٚمہِ شکلہِ مت مند چھِ، ہاوتم بیٚیہِ چھُس شکلہِ چھُس انسان مگر انسٲنیت نِش بے خبر۔ یہِ پیغام چھُ تمام ناظریٖنن، وٕچھن والٮ۪ن یارن دوستن، اور یہِ پیغام چھُ انسٲنیتُک پیغام، لولُک پیغام۔ اور روٗزِو مےٚ زیادٕ جانکٲری خٲطرٕ جُڑِتھ، مےٚ تھٲیزیو پننٮ۪ن دُعاہن منٛز یاد۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت و سلامت۔ السلام علیکم۔